السلام علیکم friends, so welcome back to my Facebook page Tapar Udan Vlogs. وٕنکیٚس چھُس بہٕ ییٚتی زٔمیٖنَس پٮ۪ٹھ تہٕ ییٚتہِ چھُ اَکھ، یُس اَسہِ کشمیٖرُک اَکھ ٹرٛیڈِشَن چھُ، تھل لاگٕنۍ تہٕ کوٗتاہ مَزٕ بہٕ اوس یِوان۔ ییٚتہِ چھُ مےٚ تسلیٖم احمد میٖر تہٕ تسلیٖم صٲب، فرمٲیِو تُہۍ کیٛاہ چھُو تُہۍ ییٚتہِ حظ کران؟ السلام علیکم وعلیکم۔ أسۍ حظ چھِ یَتھ تھل لاگان، یَتھ أسۍ اَمہِ برونٛہہ تہِ ٲسۍ لاگان، کم سے کم لٲگۍ اَسہِ آز یَتھ 10 ؤہٕرۍ تھل، کیٛازِ یَتھ اوس نہٕ، یَتھ لٲگۍ اَسہِ ژوٗنٛٹھۍ کُلۍ تہِ تِم وۄپدے نہٕ کِہیٖنۍ، تِمَن دیُت نہٕ کانٛہہ فصلٕے، تِم گٔے تیار تہٕ پَتہٕ گوٚو اَتھ کیٛاہ تام آب تَلَے تہٕ تِم ہوٚکھۍ۔ وۄنۍ کوٚر اَسہِ صحیح، أسۍ کَرو یَتھ دانہِ آز لگ بگ 10 ؤہٕرۍ، أنۍ تھل راتہٕ پٮ۪ٹھ گٔے اَسہِ لگ بگ 10 دۄہ آز ییٚتھۍ سۭتی۔ وۄنۍ گوٚو ٹایم تہِ لیٹ تہٕ شُکُر، پَتہٕ چھُ خۄدایَس تامَتھ آسان سُہ کیٛاہ چھُ تٔمۍ سٕے تامَتھ سٲلِم کینٛہہ، سون چھُ آسان ذٔریعہٕ، أسۍ چھِ کَران۔ تہٕ سٲنۍ کوٗشِش چھِ یہِ، أسۍ چھِ باقیَن تام تہِ یِہوٚے میسیج دِوان کہِ أسۍ چھِ آسان گاٹھوٗ پیٚٹھۍ در بدر ہُپٲرۍ توٚملہٕ پایہِ خٲطرٕ۔ أسۍ چھِ خٲلی ایپلَس پَتہٕ لٔگۍ مٕتۍ، ییٚمہِ کِنۍ أسۍ تَتھ منٛز چھِ خٲلی اَکھ ویرایٹی۔ اگر أسۍ یَژھو یَتھ زٔمیٖنَس، یَتھ ہٮ۪کو أسۍ خبر کٔژ ویرایٹی، دانہِ گوٚو، باقٕے ویرایٹی چھِ، جیوی گاسہٕ چھِ، کٕنٕک چھِ، یا بیٚیہِ کینٛہہ ویرایٹی چھِ، تِمَن سۭتۍ ہٮ۪کو أسۍ کٔرِتھ۔ مگر اَسہِ چھِ کٔشیٖرِ کُن ہومُت خٲلی ایپلَسٕے کُن۔ پَتہٕ چھِ تِتہِ، یہِ وٕچھتو تُہۍ، کولڈ سٹور چھِ بٔڑۍ بٔڑۍ، تِم چھِ دَپان، باپٲرۍ اونر چھِ وَنان، اَسہِ ہسا آوٕے نہٕ کینٛہہ۔ مگر أسۍ چھِنہٕ یَتھ کُن دِوٲنی توجہ، اَتھ کۭژاہ ویرایٹی نیران اَسہِ۔ مگر ییٚتہِ چھُ نوٚو یوٗتھ، یُس یہِ چھُنہٕ کرنہٕ خٲطرٕ تیار کینٛہہ۔ تسلیٖم صٲب، اَکھ کَتھ ؤنۍ تو مےٚ تُہۍ، دوٚپمَے، برونٛہہ بٔے سٲلِم کران ییٚتھی سۭتۍ، پَننُے بٔے کَماوان، پَننُے بٔے کھٮ۪وان، دُکانَن پٮ۪ٹھ بٔے نہٕ زیادٕ ڈِپٮ۪نٛڈ کِہیٖنۍ۔ تہٕ مگر تسلیٖم صٲب، یُس تہٕ نٔو جنریشن چھِ، یِم چھِنہٕ یَتھ کُن کران کینٛہہ، تہٕ یِمَن خٲطرٕ کیٛاہ میسیج چھُکھ ژٕ یَژھان دِنۍ؟ تہٕ بہٕ وَنہٕ آز برونٛہہ 10 ؤری کَتھ، یَتھ اوس اَسہِ یوٗتاہ تھٔج کاد آسان، اَسہِ اوس آسان کم سے کم 50 ترٛامہِ بَتہٕ ٲسۍ لَگان اَسہِ۔ أکِس ٹایمَس آسہٕ 50 ترٛامہِ بَتہٕ لَگان۔ ییٚتہِ چھِ نٔو نٔو جنریشن آے، پرٛٲنۍ اگر وٕنکٮ۪ن تہِ ترٛاووکھ، تِم کَماوَن، وۄنۍ گوٚو سُہ چھُنہٕ سانہِ خٲطرٕ پاسِبٕل شوٗب کینٛہہ کہِ أسۍ بیٚہمو گَرِ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲوِتھ، نٔو پرٛٲنۍ کَران یا ذِمہٕ دٲری۔ اَسہِ تہِ دوٚپ نہ، اَسہِ تہِ پَزِ کینٛہہ کَرُن، أسۍ تھاوو نہٕ پرٛانٮ۪ن کَتھَن لایق کینٛہہ۔ نٔو جنریشن، اَسہِ تہِ دوٚپ نہ، یَتھ منٛز چھُ فٲیدَے۔ گاٹھَس پٮ۪ٹھ چھِ توٚملَس 5 کِلوٗ دِوان، تَتہِ کیٛاہ نیرِ عیال بارَس؟ تُہۍ وٕچھِو کیٛاہ چھِ، درٛۄجَر کوٗتاہ چھِ۔ تہٕ تسلیٖم صٲب، بیٚیہِ اَکھ کَتھ ؤنۍ تو تُہۍ، کوٗتاہ مَزٕ چھُ یِوان یہِ تھٔج کادَس منٛز، یُس اَتھ تھَل چھِ لاگان، کوٗتاہ چھُ اَسہِ؟ بہٕ چھُس دَپان، یہِ چھِ گَرِ بِہِتھ اَکھ وَہمہٕ آسان۔ ییٚتنَس چھِ أسۍ دَپان، أسۍ بیٚہمو دۄہَس ییٚتی، راتَس تہِ۔ یُتھ سکوٗن چھُ یِوان، مان ژٕ، وِدآوُٹ ٹٮ۪نشَن چھُ روزان۔ تی زٔمیٖندارَس چھِ پھاران، اگر یہِ ژَکنٕے پٮ۪ٹھ تہِ شۄنٛگہِ، أمِس چھِ ژَکنٕے منٛز تہِ نٮ۪نٛدٕر یِوان۔ کوٗتاہ مَزٕ چھُ یِوان ییٚتہِ حظ۔ پَلنٛگَس پٮ۪ٹھ آسہِ نہٕ یُتھ رِلیکٕس گژھان کِہیٖنۍ، ییٚتہِ چھِ پھاران۔ چھُ دِوان میسیج جناب ایڈمنسٹریشن پٹن تہٕ تحصیلدار پٹن۔ اَسہِ اوس گژھان پٮٹرول پمپ اپوزِٹ اوس اَسہِ یَتھ اَکھ نالہٕ اَکھ وَسان، یَپٲرۍ یہِ آب اوس وَسان پٔتمیو 50 ؤریو پٮ۪ٹھ۔ یَتھ چھِ روڈٕچ کٲم چلان، یہِ گٔے یِمَن مُکمل، مگر یِمو ژھُن اَسہِ، یِمو وٕچھ أسۍ ٲبی کران، یِمو ژھُن یہِ روڈٕے بلاک کٔرِتھ، یا نورٕے بنٛد کٔرِتھ۔ اَسہِ چھِ یَتھ آبٕچ وٕنکٮ۪ن فیسلٹی۔ اگر أسۍ چھِ یہِ کران، یَتھ یہِ فصل گوٚژھ وۄپدُن، أسۍ چھِ اَمہِ تُہٕنٛدِ تھرٛوٗ کران پٹن ایڈمنسٹریشن گُزٲرِش، سُہ یِن اَتنَس موقعس، سٲنۍ مسلہٕ گژھن۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ چھُکھ ژٕ یژھان زٔمیٖندار بایَن میسیج دِنۍ؟ زٔمیٖندار کاشتکار بایَن چھُس بہٕ یِہوٚے میسیج دِوان، ییٚمِس ٲبی ہیٚکہِ پاسِبٕل گٔژھِتھ، سُہ کٔرِن۔ کیٛازِ یَتھ چھُ واریاہ، گۄڈٕنیتھٕے گُپُن تہِ بَچہِ گَرِ، گاسہٕ کھوٚر تہِ نیرِ، اَکٕے مالَس چھِ اَسہِ اَکٕے ویرایٹی نیران، سُہ گوٚو کھُلکی یوتَن۔ ییٚتہِ بَچہِ گاسہٕ کھوٚر تہِ نیرِ، گُپُن تہِ بَچہِ، پَنُن پان تہِ بَچہِ۔ باقیَن چھُس بہٕ یِہوٚے ویرایٹی، یہِ میسیج دِوان تُہٕنٛدِ تھرٛوٗ، کٔرِن ٲبی، اگر کُنہِ جایہِ چھُ واریاہ، مہٕ روٗزِو أتھۍ گاٹھٕ کہِ توٚملہٕ پایہِ پَتہٕ، یَپٲری کٔرِو، اگر کُنہِ جایہِ چھُ کٲنٛسہِ پاسِبٕل۔ چلو، شُکریہ۔